أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد: فأعوذ بالله من الشيطان الرجيم. وما خلقت الجن والإنس إلا ليعبدون. وقال النبي صلى الله عليه وسلم: نعمتان مغبون فيهما كثير من الناس. نعمتان مغبون فيهما كثير من الناس: الصحة والفراغ. أو كما قال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اغفر لنا ولوالدينا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اغفر لنا ولوالدينا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم حاسبنا حسابا يسيرا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. گُفتار کِنہٕ غٲر مُسلِم، اَنہار کِنہٕ غٲر مُسلِم، گُفتار کِنہٕ غٲر مُسلِم، کِردار کِنہٕ غٲر مُسلِم، اَنہار کِنہٕ غٲر مُسلِم، ژٕے وَن تہٕ أسۍ چھا مُسلمان؟ مِلنو کُفر تہٕ ایمان، ہیٚچھنو ژھل اَسہِ شیطان۔ مِلنو کُفر تہٕ ایمان، ہیٚچھنو ژھل اَسہِ شیطان۔ مسجدِ منٛز تھوو آستان، ژٕے وَن تہٕ أسۍ چھا مُسلمان؟ مسجدِ منٛز تھوو آستان، ژٕے وَن تہٕ أسۍ چھا مُسلمان؟ پزرٕچ چھِ دعویٰ دٲری، اَپزِس سۭتۍ لٲج اَسہِ یٲری۔ پزرٕچ چھِ دعویٰ دٲری، اَپزِس سۭتۍ لٲج یٲری۔ مٔتۍ أسۍ چھِ دُنیا دٲری، ژٕے وَن تہٕ أسۍ چھا مُسلمان؟ مٔتۍ أسۍ چھِ دُنیا دٲری، ژٕے وَن تہٕ أسۍ چھا مُسلمان؟ مُسلِم زاے أسۍ ماجن، دیٖن چھُنہٕ وویمُت مِزاجن۔ مُسلِم زاے أسۍ ماجن، دیٖن چھُنہٕ وویمُت مِزاجن۔ بندگی اَسہِ کٔر رٮ۪واجن، ژٕے وَن تہٕ أسۍ چھا مُسلمان؟ بندگی اَسہِ کٔر رٮ۪واجن، ژٕے وَن تہٕ أسۍ چھا مُسلمان؟ ویٚندِمٕتۍ تِم اَسہِ رہبر، یِم بٲزۍ گرٕ بیٚیہِ چھِ مسخر۔ ویٚندِمٕتۍ تِم اَسہِ رہبر، یِم بٲزۍ گرٕ بیٚیہِ چھِ مسخر۔ وقتٕکۍ نمروٗد آزر، ژٕے وَن تہٕ أسۍ چھا مُسلمان؟ نہ نماز پرنٕچ فرصت، نہ چھُ روزٕ درنُک عادت۔ نہ نماز پرنٕچ فرصت، نہ چھُ روزٕ درنُک عادت۔ نہ دِلس شوقِ تلاوت، ژٕے وَن تہٕ أسۍ چھا مُسلمان؟ وِزِ وِزِ ودنو اَسہِ قرآن، ژٕے وَن تہٕ أسۍ چھا مُسلمان؟ اسلام چھُ اَسہِ نِش نالان، ژٕے وَن تہٕ أسۍ چھا مُسلمان؟ اللہ تعالیٰ سٕنٛدۍ بے شُمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ بیٚیہِ سٕنٛد ییٚمہِ مجلس ہٕنٛدِ طرفہٕ، سانہِ طرفہٕ، سانہِ اہل و عیال کہِ طرفہٕ، سانٮ۪ن والدینن ہٕنٛدِ طرفہٕ، سانٮ۪ن یارن دوستن ہٕنٛدِ طرفہٕ لاتعداد درود السلام، ان گِنت درود السلام، درود عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکثر چھُ مولوی صٲب خطبہٕ ہیٚرِ پٮ۪ٹھ دعا کران۔ دعا چھُ آسان، اللہم ارنا الحق حقا۔ یہِ دعا گژھِ رب العالمینس بار بار منٛگُن۔ پروردگارا، مےٚ ہاو حق، حق ہاو مےٚ حق چہِ شکلہِ اندر، پتہٕ دِم اتھ پٮ۪ٹھ عمل کرنُک توفیق۔ اصل چھُ انسانس گۄڈٕ علم حٲصِل کرُن۔ تُہۍ وٕچھِو، میٖڈیا حوالہٕ یۄس راتھ کتھ ٲس کران، حتیٰ کہ منٛدچھان چھُ انسان، ییٚمہِ ساتہٕ کلمہٕ گو مسلمان، یہِ کتھ ونہِ، مکۃ المکرمس اندر تہِ چھُ طواف، اجمیرس اندر تہِ چھُ طواف۔ یہِ چھُ کٔشیٖرِ ہٕنٛز حال۔ یہِ مسلمان چھُ میٖڈیاہس پٮ۪ٹھ کٲشُر یِوان۔ أسۍ چھِنہٕ تنقیٖد کران کینٛہہ، بہٕ چھُس دپان ہیٚچھُن گژھِ۔ اللہ تعالیٰ ہس گژھِ بار بار منٛگُن، پروردگارا، مےٚ ہاو حق حق چہِ شکلہِ اندر، پتہٕ دِم حقس پٮ۪ٹھ عمل کرنُک توفیق۔ پروردگارا، وارنا الباطل باطلا۔ پروردگارا، یُس یہِ بٲطل چھُ، یہِ بٲطل تہِ ہاوُم بٲطل کہِ شکلہِ اندر۔ اگر أسۍ یہِ تہِ ونو مانا، پروردگارا، گۄڈٕ دِ مےٚ شرک سمجھنُک توفیق، پتہٕ دِم امہِ نِش دوٗر روزنُک توفیق۔ کیازِ ییٚلہِ انسانس گۄڈٕ پتہ لگہِ شرک کتھ چھُ ناو، شرک کیٛاہ گوٚو، تیٚلہِ ہیٚکہِ یہِ امہِ نِش پنُن پان بچٲوِتھ۔ وۄنۍ ییٚمِس یہِ توحیٖد آسہِ، أمِس کۭژاہ بٔڑ دولت چھِ۔ بعضے دپان، نہ حظ، صرف توحیٖد، لا شریٖک، اولاد سُنٛد معاملہٕ رۄب، مُشکِل کُشا رۄب، فریادس واتن وول رۄب، شیٖن تراون وول رۄب، تاپھ کرن وول رۄب، یِم چھِ صرف رۄب ونان۔ یہِ رۄب ونُن، بار بار ونُن، مُشکِل کُشا زانُن، فریاد رس زانُن۔ تُہۍ وٕچھِو انعام و اکرام کیٛاہ چھُ اتھ۔ حدیث مبارک چھُ، یہِ چھُ ابن ماجہس اندر۔ راوی چھُ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ فرماوان، ییٚلہِ قیامت بپا سپدِ، قیامتُک دۄہ چھُ سُہ دۄہ، ییٚمہِ دۄہ أسۍ سٲری گژھو جمع۔ اولین و آخرین، مرد و زن، أسۍ سٲری گژھو أکسٕے جایہِ جمع۔ حدیث مبارک چھُ، رسول اکرم صلی اللہ علیہ وسلم فرمو، میانہِ اُمت منٛز یی اکھ شخص اننہٕ، أمۍ سُنٛدُے دفتر یی ترٛاونہٕ لُکن برونٛہہ کن۔ یعنی أمۍ سُنٛد دفتر، أمۍ سُنٛد نامہ اعمال یی منظر عامس پٮ۪ٹھ۔ حدیثٕکۍ الفاظ چھِ، علی رؤوس الخلائق یوم القیامہ فینشر علیہ 99 سجلا۔ یِم دفتر آسن نہٕ أمۍ سٕنٛدۍ لۄکٕٹۍ دفتر کینٛہہ۔ روایتس اندر چھُ آمُت، یِم آسن 99 دفتر۔ یِم 99 دفتر یِن أمِس انسان سٕنٛدۍ بِچھاونہٕ۔ اَہنٛدِ نامہ اعمالٕکۍ یِم 99 دفتر یِن بِچھاونہٕ۔ حدیث مبارک چھُ، کل سجل مثل مد البصر۔ یعنی یِم کاغذ ورق، یِم نامہ اعمال، یِم دفتر آسن تیٖتۍ زیٖٹھۍ۔ حدیث مبارک چھُ، یوٚتام أکِس انسان سٕنٛز نظر پِلہِ۔ یِم آسن أمِس بندٕ سٕنٛدۍ نامہ اعمال۔ 99 آسن یِم، اور یِم آسن تیٖتۍ زیٖٹھۍ۔ فرماوان، یوٚتام أمِس بندٕ سٕنٛز نظر پِلہِ، توٚتام آسن یِم زیٖٹھۍ۔ فرمو حضرت رسول کریم صلی اللہ علیہ وسلم۔ لیکن یِم 99 دفتر آسن أمِس انسانس صرف گۄناہن ہٕنٛدۍ۔ یِمن 99 دفترن اندر آسہِ نہٕ أمۍ سٕنٛز نیکیاہ نظرِ گژھان کینٛہہ۔ اور حدیث مبارک چھُ، ثم یقول اتنکر من ھذا شیئا۔ رب العالمین پرٛژھِ أمِس بندس، اے میانہِ بندٕ، ژےٚ ما کُنہِ مسلس اندر انکار؟ یِمو لیکھن والٮ۪و ما زیادتی کٔرمٕژ؟ یِمو ما ناانصٲفی کٔرمٕژ؟ ژےٚ ما کُنہِ چیٖزس انکار؟ لیکھن والیو ما، یِمو کرامن کاتبیٖنو ما ژےٚ خلاف تہِ لیوٗکھمُت یہِ نہٕ ژےٚ کوٚرمُتُے؟ یہِ دَپہِ واپس، فیقول لا یا رب، پروردگارا، یِمے چھِم یِم گۄناہ کٔرمٕتۍ، مےٚ چھُے نہٕ کُنہِ گۄناہس انکار۔ رب العالمیٖنا، یِم چھِ میٲنۍ گۄناہ، یِم چھِ مےٚ گۄناہ کٔرمٕتۍ۔ رب العالمین پرژھٮ۪س، اے میانہِ بندٕ، ژےٚ ما چھُے اعتراض کُنہِ؟ یہِ وَنہِ واپس، فیقول لا یا ربی، پروردگارا، مےٚ چھُنہٕ کُنہِ انکار۔ امہِ پتہٕ یِیَس بیٚیہِ پرژھنہٕ، فیقول افلک عذر، اے میانہِ بندٕ، ژےٚ ما عذر کینٛہہ؟ ژےٚ ما ونُن کینٛہہ؟ ژےٚ ما یتھ خلاف کتھ کرٕنۍ کینٛہہ؟ یہِ وَنہِ واپس، قال لا یا رب، اے میانہِ رب العالمین، مےٚ چھُنہٕ اعتراض کُنہِ۔ رۄبا، یِم چھِ میٲنۍ گۄناہ، یہِ چھِ میٲنۍ نافرمٲنی، یہِ چھُ مےٚ کوٚرمُت۔ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، أمِس یی وننہٕ، فیقول بلی ان لک عندنا حسنة وانہ لا ظلم علیک الیوم۔ اے میانہِ بندا، چٲنۍ اکھ نیکی چھِ میانہِ دربار محفوظ۔ اے ییٖتۍ گۄناہ کرن والیا، یِم سٲری دفتر یِم مےٚ مخلوقس برونٛہہ کَنہِ ژےٚ ہٲیی، اتھ اندر چھِ صرف چٲنۍ گۄناہ، اتھ اندر چھِ ژےٚ صرف گۄناہ کٔرمٕتۍ۔ لیکن میانہِ بندا، آز چھُ انصافُک دۄہ، آز چھُ عدلُک دۄہ، آز کرِ نہٕ ظلم رب العالمین کٲنٛسہِ۔ لا ظلم علیک الیوم، آز گژھِ نہٕ کٲنٛسہِ ظلم، آز چھُ عدلُک دۄہ، آز چھُ انصافُک دۄہ۔ فتخرج بطاقة فیہا۔ حدیث مبارکٕکۍ الفاظ چھِ، اکھ کاغذ پتر یی اننہٕ، أمِس بندس چھِ یعنی ترکڑِ پوتُر گۄنہو سۭتۍ وزنہٕ گوٚمُت۔ انسانس چھُ باسان وۄنۍ چھَنہٕ مۄکلن واتھ کینٛہہ، بہٕ گوس تباہ و برباد، مےٚ چھِ صرف گۄناہ، ییٚتہِ چھِ میٲنِس نامۂ اعمالس صرف گۄناہ درج۔ لیکن أمِس یی وننہٕ، اے بندہ، آز چھُنہٕ ظلمُک دۄہ، آز چھُ عدلُک دۄہ، آز چھُ انصافُک دۄہ۔ فتخرج بطاقة فیہا۔ امہِ پتہٕ یی اکھ کاغذ پتر اننہٕ، اکھ کاغذ سلفہٕ اننہٕ، یِہوٚے یی ترکڑِ بیٚیہِ سایڈٕ ترٛاونہٕ۔ فرماوان رسول کریم صلی اللہ علیہ وسلم، ییٚلہِ یتھ ترکڑِ اندر یہِ کاغذ پتر یی ترٛاونہٕ، یہِ کاغذ پتر بنایہِ اتھ وزن دار اتھ ترکڑِ، یعنی أمۍ سٕنٛدٮ۪ن عملن دی وزن پروردگار۔ حدیث مبارکس اندر آمُت، اما اتھ کاغذ پترِ لیکھِتھ کیٛاہ آسہِ؟ اشہد ان لا الہ الا اللہ وان محمدا عبدہ ورسولہ۔ بندس چھِ سٲری گۄناہ، لیکن اکھ گۄناہ چھُس نہٕ کینٛہہ، سُہ گوٚو شرک۔ أمِس چھِ سٲری گۄناہ، یعنی یہِ چھُنہٕ کُنہِ جایہِ روٗدمُت گۄناہ کرنس پتھ، لیکن اکھ گۄناہ چھُن نہٕ کوٚرمُت، سُہ گوٚو شرکوب چھُن نہٕ رۄبس سۭتۍ کوٚرمُت کینٛہہ۔ لا شریک چھُن رۄب زونمُت۔ نیٚچوٗ اوسُس ضروٗرت، کوٗر ٲسٕس ضروٗرت، برکت ٲسٕس ضروٗرت، عزت اوسُس ضروٗرت۔ لُکھ ٲسِس پامہٕ دِوان، یہِ اوس برداشت کران۔ لُکھ ٲسِس طعنہٕ دِوان، لُکھ ٲسِس ریٚس تُلان، لُکھ ٲسِس حقیٖر زانان، دپان ٲسِس، نہ چھے زچہِ برابردی گژھان، نہ چھے میٚٹ برابر، نہ چھُے مکان، نہ چھے گٲڑۍ۔ پرُس تہِ اوسُکھ أتھۍ حالتس اندر، آز تہِ چھُکھ أتھۍ حالتس اندر۔ لیکن أمۍ کوٚر نہٕ توحیٖدس سۭتۍ کمپرومایز۔ أمۍ دوٚپ، لا شریٖک چھُ رب العالمین۔ حدیث مبارک چھُ، ترکڑِ منٛز چھُ اکہِ سایڈٕ صرف گۄناہ، بیٚیہِ سایڈٕ چھِ اَکٕے نیکی، سُہ گوٚو توحیٖد۔ تُہۍ وٕچھِو توحیٖدس کۭژاہ عظمت چھِ، توحیٖدس کۭژاہ برکت چھِ۔ توحیٖد چھِ کتھ تہٕ وتھ جنتٕچ۔ ییٚمِس پٔزۍ پٲٹھۍ توحیٖد سمجھ آو، ییٚمۍ رۄب لا شریٖک زون، ییٚمۍ رۄب لا شریٖک مون، سُے چھُ کامیاب و کامران۔ رسول کریمن فرموو صلی اللہ علیہ وسلم، فرمووُکھ، أمِس آسن اَکہِ سایڈٕ گۄنہٕے یوت، بیٚیہِ سایڈٕ چھُ اَکُے عمل أمِس، سُہ گوٚو توحیٖد۔ أمۍ چھُ لا شریٖک زونمُت رب العالمین۔ اور فرمووُکھ، یہِ بنہِ سبب أمِس جنتس واتنُک۔ بیان کوٚر حضرت رسول کریم صلی اللہ علیہ وسلم۔ مسلمانو، قرآن مجیدس اندر رب بیان کران، وما خلقت الجن والانس الا لیعبدون۔ مےٚ کٔرۍ جِن تہٕ اِنسان پٲدٕ پننہِ عبادت خٲطرٕ۔ جِنن تہِ واژ، اِنسانن تہِ واژ۔ کیازِ أسۍ چھِ مُسلمان۔ ییٚتھس أسۍ مُسلمان مردن، مستوٗراتن، مُسلمان ذُریتس چھِ واز پران، تتھس گژھو أسۍ پاس لحاظ کرٕنۍ۔ تتھس چھِ بیاکھ ذُریت، یۄس رۄب سٕنٛز مخلوٗق چھِ، یِم جِنیات چھِ۔ اللہ تعالیٰ ہن کوٚر اَمی تذکر، "وما خلقت الجن والانس الا لیعبدون۔" اے جِنو، اے اِنسانو، مےٚ کٔرِو تُہۍ پٲدٕ پننہِ عبادت خٲطرٕ۔ چوٗنٛکہِ یتھ ژکلس اندر اسہِ مسجد چھِ بنٲومٕژ، یتھ ژکلس اندر اسہِ مسجد چھِ بنٲومٕژ، یتھ ژکلس اندر ٲس یِمن جِنیاتن ہٕنٛز بٔڑ اکھ جماعت روزان۔ اسلام چھُ اسہِ یِہنٛدۍ حقوٗق تہِ بیان کران۔ ییٚلہِ أسۍ سیرت مبارک چھِ پران، بیان کوٚر رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، اگر تُہۍ کُنہِ جایہِ سوراخ وٕچھِو، زدٕ وٕچھِو، اتھ زدس اندر ٲسۍزیو نہٕ پِشاب کران۔ اتھ کیٛاہ سبب چھُ؟ بعضے ہیٚکہِ یِہٕنٛز رِہٲیش ٲسِتھ، یہِ ہیٚکہِ اتھس روٗزِتھ، أمِس آسہِ عیال اتھس بسان۔ وۄنۍ گوٚو، یِمن تہِ چھِ گُزٲرِش، أمِس حضرت اِنسانس چھُنہٕ بعضے أتھۍ یِوان، أمِس چھُنہٕ علم آسان، یِم چھِ پتہٕ جوٲبی حملہٕ کران۔ یِمن تہِ پزِ اتھ معاملس اندر محتاط روزُن۔ أسۍ ہیٚچھنٲے رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، ترٛےٚ کامہِ چھِ سبب لعنت۔ لعنت گوٚو خداے سُنٛد غضب، خداے سٕنٛز ناراضگی۔ ییٚمِس خداے سُنٛد غضب، خداے ناراض گژھِ، پتہٕ ٲسۍتن سُہ دُنیاہس منٛز بوٚڑ مۄہنیوٗ تہِ۔ فرمووُکھ، ترٛےٚ کامہِ چھِ سبب لعنت۔ بیان کوٚر حضرت رسول کریم صلی اللہ علیہ وسلم۔ ییٚتہِ چھِ أسۍ وٕچھان کُنہِ ساتہٕ حکوٗمتی سطحس پٮ۪ٹھ، از ہسا چھُ ہفتہٕ مناوُن صفٲیی ہُنٛد، از چھُ صفٲیی ہُنٛد دۄہ، لیکن لگہٕ ہا اسلامس بلاے، لگہٕ ہا بلاے پیغمبر اسلام محمد رسول اللہ۔ تِمو فرموو، "الطہور شطر الایمان، الطہور نصف الایمان۔" یِم چھِ از مناوان، لیکن اسلامن کر چھُ اعلان کوٚرمُت؟ از برونٛٹھ 1400 ؤری۔ مُسلمانس چھُ یِوان میٖڈیا ذٔریعہٕ یِہُنٛد اَتھِ، پنُن اسلام آس نہٕ أتھۍ کینٛہہ۔ اَسہِ ما پوٚر پنُن اسلام؟ أسۍ ما گٔے پننِس اسلامس نزدیٖک؟ اَسہِ کوٚر صرف اختلاف، اَسہِ کوٚر صرف پانہٕ ؤنۍ ہتھا پٲیی، أسۍ چھِ أکِس اکھ مخالفت۔ اور مُسلمانو، فرمو رسول کریم صلی اللہ علیہ وسلم، ترٛےٚ کامہِ چھِ سبب لعنت۔ خداے سُنٛد غضب، خداے سٕنٛز ناراضگی۔ تتھ اندر فرمووُکھ اکھ کٲم یہِ، کُنہِ جایہِ سایہِ دار کُلِس تل پِشاب کرُن۔ کیٛاہ چھُ اسلامن نظر تھٲومٕژ؟ کیٛاہ سیرت مبارک چھُ پیغمبر کریم صلی اللہ علیہ وسلم؟ ماحول کتہِ گژھِ گنٛدٕ؟ ماحول کتہِ گژھِ بگاڑس تہٕ فسادس اندر؟ یہِ چھُ دیٖنِ رحمت۔ یتھ دیٖنس اندر چھُ ہر کٲنٛسہِ ہُنٛد حق آمُت بیان کرنہٕ، مُسلمان سُنٛد تہِ، غٲر مُسلِم سُنٛد تہِ، اِنسانن ہُنٛد تہِ، جِنن ہُنٛد تہِ، اِنسانن ہُنٛد تہِ، حیوانن ہُنٛد تہِ۔ یہِ چھُ سُہ دیٖنِ رحمت۔ یتھ دیٖنس چھِ سۄ عظمت، یتھ دیٖنس چھِ سۄ بُلندی تہٕ برتری۔ ییٚتھۍ اندر چھُ امُن، ییٚتھۍ اندر چھُ پٔزۍ پٲٹھۍ عزت۔ کیازِ أسۍ ییٚلہِ سیرت مبارک چھِ پران، ابو سعید خدری رضی اللہ تعالیٰ عنہ آو در خدمت رسول کریم صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض یِمن مدیٖنہٕ چٮ۪ن وتن پٮ۪ٹھ بیٚہوان، بِہُن گوٚژھ نہٕ، ہنگہٕ منگہٕ گژھِ نہٕ وتھ رٹٕنۍ کینٛہہ، ہنگہٕ منگہٕ گژھِ نہٕ وتھ آوُر کرٕنۍ کینٛہہ، یہِ چھُنہٕ اسلام۔ یا رسول اللہ صلی اللہ علیہ وسلم، مدیٖنُک سرزمیٖن چھُ ہنا سانہِ خٲطرٕ تنگ، اسہِ نہ حض موقعے میلان امہِ ورٲے، أسۍ حض دیٖنٕچی کتھ کران، وتہِ پٮ۪ٹھ بیٚہوان۔ رسول کریم صلی اللہ علیہ وسلم ییٚلہِ بوٗز، فرمونکھ، میانیو یارو، تیٚلہِ چھِ وتہِ ہٕنٛدۍ حق۔ یہِ کتہِ وۄنۍ کانٛہہ؟ یہِ کتھ نظامس منٛز چھُ؟ نہ چھُ یہِ سیکولر ازمس اندر، سوشل ازمس اندر۔ یہِ اگر چھُ، یہِ چھُ دینِ رحمتس اندر۔ اے میانہِ یارو، اگر وتہِ پٮ۪ٹھ چھُو بیٚہوان، وتہِ ہُنٛد کٔرۍزیو حق ادا۔ یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، أسۍ ؤنۍتو وتہِ ہُنٛد کیٛاہ چھُ حق؟ فرمونکھ، میانیو یارو، وتہِ ہُنٛد چھُ گۄڈٕنیُک حق، قال غض البصر۔ ییٚلہِ وتہِ پٮ۪ٹھ ٲسِو بیٚہوان، وتہِ ہُنٛد حق چھُ یی، پننہِ نگاہ ٲسۍزیو بۄن کُن تھاوان، پننٮ۪ن چشمن ٲسۍزیو جُکاو دِوان۔ اے میانیو مسلمان گوٚبرو، یا چھُ پٔزۍ پٲٹھۍ اُمتس اندر یتھ أسۍ ونان اصلاحِ معاشرہ۔ ییٚلہِ مسلمان گوٚبرس یُتھ کردار آسہِ، یہِ چھُ وتہِ پکان پکان پننٮ۪ن چشمن دِوان جُکاو۔ سٲنۍ کوٗر چھِ سیف، سٲنۍ موج چھِ محفوظ، کیازِ معاشرس چھُ سُدھار گوٚمُت۔ اتہِ چھُ دینِ رحمتُک پیغام ساروٕے للنومُت تہٕ اپنومُت۔ کیازِ فرمو رسول اللہ صلی اللہ علیہ وسلمو، وتہِ ہُنٛد گۄڈٕنیُک حق چھُ قال غض البصر۔ پننہِ چشمہٕ ٲسۍزیو بۄن کُن تھاوان۔ ییٚلہِ أسۍ یہِ کرو، أسۍ ما کرو غٲبت؟ أسۍ ما تُلو رٮ۪س کٲنٛسہِ؟ سانہِ سۭتۍ ما گژھِ یہِ مسلہٕ؟ أسۍ آسو نفر ژور کُنہِ جایہِ بِہِتھ، اپٲرۍ بہٕ نہٕ سٲنۍ موج پکنس، سٲنۍ بیٚنہِ، سٲنۍ کوٗر پکنس، دپن، ہوٚتہِ چھِ نفر ژور۔ لیکن اگر اسلٲمی تربیت آسہِ، أمِس کورِ آسہِ پتہ، نہ، مےٚ چھَنہٕ بامبرنٕچ ضروٗرت کینٛہہ، یِمو چھُ زونمُت محمد عربی صلی اللہ علیہ وسلم، یِمو آسہِ پننٮ۪ن چشمن جُکاو دیُتمُت۔ گوٚو وتہِ ہُنٛد گۄڈٕنیُک حق۔ اگر اللہ تعالیٰ ہن زندگی تھٲو، باقٕے حق تہِ کرو بیان۔ غرض مےٚ چھِ کتھ یہِ ونٕنۍ، رسول کریم صلی اللہ علیہ وسلم فرمو سبب لعنت سایہِ دار کُلِس تل پِشاب کرُن۔ اور دوٚیِم فرمو رسول کریم صلی اللہ علیہ وسلم، دوٚیِم چیٖز فرمو حضرت پیغمبر کریم صلی اللہ علیہ وسلم، فرمو سبب لعنت، دوٚیِم چیٖز فرمو وتہِ پٮ۪ٹھ پِشاب کرُن۔ اتہِ تھس تہِ وتہِ ہُنٛد حق، وتہِ پٮ۪ٹھ پِشاب کرُن۔ مسلمان معاشرٕ، انتظامیہس کرن قدمن مدد رب العالمین، مسجد بناونے آسن، گۄڈٕ کرن باتھ روٗمن ہُنٛد سنز۔ برونٛٹھ ٲسۍ أسۍ کران، پتہٕ ٲسۍ بیٚہوان وتن پٮ۪ٹھ پِشاب کرنہِ، پتہٕ ٲسۍ پانہٕ ؤنۍ کتھٕ کران، أسۍ ٲسۍ دیٖنس نِش دوٗر۔ لیکن دیٖن چھُ، اسلام چھُ، یہِ چھُ پردُک اہتمام۔ اور آز چھُ اَمہِ انتظامیہ گۄڈٕ باتھ روٗم بناوان۔ اور رسول اللہ صلی اللہ علیہ وسلم فرمو، دوٚیِم کٲم، سبب لعنت، سُہ گوٚو سڑکہِ پٮ۪ٹھ پِشاب کرُن۔ اور ترٛیٚیِم کٲم فرمووُکھ، اتھ اندر چھِ أسۍ واریاہ ملوث گژھان، کۄلن منٛز پِشاب کرُن۔ ترٛیٚیِم چیٖز فرمووُکھ، سبب لعنت، کۄلہِ منٛز پِشاب کرُن۔ مولوی صٲب، یہِ قوم نہ حض چھُ بے غٲرت، أسۍ نہ حض چھِ کران۔ یہِ چھُ پوٚز، أسۍ چھِ مہذب لُکھ، کۄلہِ منٛز چھِنہٕ أسۍ پانہٕ پِشاب کران کینٛہہ۔ وۄنۍ گوٚو، اَسہِ چھُ کِچن بنوومُت، اَتھ چھُ تھوٚومُت سسٹم، اَتھ چھِ تھٲومٕژ نٔہلۍ، یہِ چھُ ڈایریکٹ واتان کۄلہِ منٛز۔ یہِ کٲم تہِ چھِ سبب لعنت۔ وٕچھِو اسلام کیٛاہ چھُ ہیٚچھناوان، وٕچھِو پیغام کیٛاہ چھُ، وٕچھِو خٲر کتھ اندر چھُ۔ اللہ تعالیٰ ہس گژھِ منٛگُن، اَسہِ دِ رۄبا حق سمجھنُک توفیق، پتہٕ دِ حقس پٮ۪ٹھ عمل کرنُک توفیق۔ اور رۄبن چھِ أسۍ پٲدٕ کٔرمٕتۍ۔ رۄب دپان، مےٚ کٔرۍ جِن تہٕ انسان پٲدٕ پننہِ عبادت خٲطرٕ۔ اور حدیث مبارک چھُ بیان کوٚر رسول کریمن صلی اللہ علیہ وسلم، نعمتان مغبون فیہما کثیر من الناس۔ اکثر چھُ لُکن دھوکہٕ لگان۔ دۄن نعمتن چھِنہٕ لُکھ قدردان کینٛہہ۔ دۄن نعمتن چھِنہٕ اکثر لُکھ قدردان کینٛہہ۔ اکھ فرمو رسول کریمن صلی اللہ علیہ وسلمن، الصحة والفراغ۔ نعمت چھِ صحت۔ بٮ۪مارس نِش بِہزیو کُنہِ جایہِ، بٮ۪مارس گٔژھزیو خبرِ، پتہٕ ٲسۍزیو تٔمِس پرٛژھان صحتٕچ قدر کیٛاہ چھِ۔ امی فرمو رسول کریمن صلی اللہ علیہ وسلم، فرمووُکھ، میانہِ اُمتٕکۍ اکثر افراد چھِ، یِم نہٕ دۄن نعمتن ہٕنٛدۍ قدردان چھِ بنان۔ فرمووُکھ، الصحة والفراغ۔ اکھ چھُنہٕ میون اُمتی صحتس بنان قدردان، بیٚیہِ چھُنہٕ بنان فرصتس قدردان۔ مسلمانو، اگر دُنیہٕکۍ سکالر کرہوکھ جمع، دُنیہٕکۍ مفکر کرہوکھ جمع، پتہٕ ییٚلہِ یہِ حدیث مبارک چھُ انسان پران، بیان کوٚر رسول کریم صلی اللہ علیہ وسلمن، فرمووُکھ، اغتنم خمسا قبل خمس۔ اے میانیو اُمتیو، پانٛژن چیٖزن بٔنۍزیو قدردان، پانٛژو چیٖزو برٛونٛہہ۔ اے میانیو اُمتیو، پانٛژن چیٖزن بٔنۍزیو قدردان، پانٛژن چیٖزن برٛونٛہہ۔ گۄڈٕنیُک فرمووُکھ، شبابک قبل ہرمک۔ اے میانہِ اُمتیو، اے میانہِ اُمتیو، پننہِ جوٲنی بٔنۍزِ قدردان، امہِ برٛونٛہہ کہِ برٛجرس منٛز ترٛایکھ قدم۔ جوٲنی چھے، مسجد ہیٚکہِ گٔژھِتھ۔ جوٲنی چھے، چِلے کلان چھُے نہٕ ٹھوٚر بنان۔ جوٲنی چھے، کیازِ چانہِ جوٲنی ہٕنٛز عبادت پسند رب العالمینس۔ أسۍ ییٚلہِ پران چھِ، کینٛہہ لُکھ چھِ تِم، ییٚلہِ نہٕ کٕہٕنۍ سایہِ آسہِ، کینٛژن افرادن دِیہِ عرشِ مجید کِس سایس تل جاے رب العالمین۔ تتھ اندر فرمووُکھ اکھ سُہ شخص تہِ یُس جوٲنی اندر آسہِ کھوژان رب العالمینس۔ جوٲنی ہٕنٛز عبادت چھِ پسند رب العالمین۔ جوٲنی منٛز تہجد پرُن چھُ پسند رب العالمین۔ جوٲنی منٛز امامت کرٕنۍ چھُ ربس پسند۔ جوٲنی منٛز مسجد برونٛٹھمِس صفس یُن، یہِ چھُ ربس پسند۔ فرمو رسول کریم صلی اللہ علیہ وسلمن، فرمو، شبابک قبل ہرمک۔ اے میانہِ اُمتیو، اے جوانو، پننہِ جوٲنی بن قدردان، پننہِ جوٲنی بن قدردان، امہِ برونٛہہ کہِ ژےٚ ولی بُجر نال۔ جوٲنی منٛز چھُکھ بانگ بوزان، مٲلِس چھُکھ دپان، وُنہِ چھِ 5 منٹ، بہٕ کرٕ باجماعت نماز اٹینڈ۔ لیکن مول چھُ اوٚڑ گھنٹہٕ برونٛہہ نیران، گوٚبرو، مےٚ نے آیی گۄڈٕنِچ رکعت۔ اتھ چھُ سبب آسان بُجر، اتھ چھُ سبب آسان نوتوٲنی۔ امی کٔر نصیحت رسول کریمن صلی اللہ علیہ وسلمن، اے میانہِ اُمتیو، شبابک قبل ہرمک، پننہِ جوٲنی بن قدردان، امہِ برونٛہہ کہِ بُجر ولی نال۔ مسلمانو، ہیٚچھناون وول حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ ونن وول ونان، دپان، جوٲنی راورٲوٕکھ غفلتس منٛز، بُجر وٲتِتھ تہِ چھُے کِمام پانو۔ اکھ گیاو جوٲنی، جوٲنی منٛز بربٲدی، جوٲنی منٛز نشہٕ۔ آز چھِ نوجوانن متعلق شکایت، دپان، نہ حض، وتہٕ چھِ آسان بٔرِتھ، وتن پٮ۪ٹھ چھِ آسان جوان بوتلہٕ ہٮ۪تھ، وتن پٮ۪ٹھ چھِ جوان سگریٹ چٮ۪وان۔ لیکن مسلمانو، یہِ ونن وول ونان، جوٲنی راورٲوٕکھ غفلتس منٛز، بُجر وٲتِتھ تہِ چھُے کِمام پانو۔ اکھ دۄہ چھُ یِنہٕ وول، اکھ گٔے جوٲنی، پتہٕ لوٚبُتھ بُجر، لیکن بُجرٕ پتہٕ چھُ لٲزم ملزوم، ییٚلہِ ژےٚ موتس سۭتۍ چھُے ملاقات کرُن، ییٚلہِ ملک الموت یی تہٕ دستک دِیہِ۔ اور فرماوان، یہِ ونن وول ونان، دپان، مسلمانا، وۄنۍ موٗدُکھ، وۄنۍ درٛاکھ ییٚمہِ دُنیا، دُنیاہس منٛز چھُے اثرِ رسوخ، آسن وول چھُکھ، پونٛسہٕ وول چھُکھ، بہادُر اوسُکھ، عیال وول چھُکھ، لُکن چھُ چون رعب داب۔ لیکن ییٚلہِ قبرِ منٛز یِکھ ترٛاونہٕ، اتہِ نا چلی کٲرِستٲنی، اتہِ نا چلی کٲرِستٲنی۔ ہے، بہٕ چھُس گامُک زیُٹھ، ہے، بہٕ چھُس پونٛسہٕ وول، ہے، بہٕ چھُس آسن وول، مےٚ آسہٕ آنٛگنس منٛز زٕ گاڑِ آسن، مےٚ اوس شےٚ پور مکان، یہِ چلی نہٕ قبرِ اندر۔ کیازِ مسلمانو، فرمو رسول اللہ صلی اللہ علیہ وسلمن، اتہِ چھِ رۄبہٕ سٕنٛدۍ تِم ملک یِوان، یِم نہٕ پتہٕ پاسہٕ لحاظ چھِ کران۔ اتہِ کیٛاہ چلہِ؟ لبٮ۪کھ تتی تار ییٚلہِ آسی عمل رٕژ، لبکھ تتی تار ییٚلہِ آسی عمل رٕژ، نہ وسہِ تتی ناو نکھٕ نہ اکرام پانو۔ ژٕ ونکھ، ہے، بہٕ چھُس اچھوَلُک خۄجہِ، بہٕ اوسُس فلٲنۍ، تۄہہِ حظ ڈپارٹمنٹُک آفیسر، مےٚ اوس سیکورٹی عملہٕ آسان، مےٚ اوس گارت آسان، میٲنِس مکانس اوس نہٕ مٔچھ تہِ ہٮ۪کان أژِتھ، یوٚتام نہٕ سیکورٹی عملس گۄڈٕ کارڈ ہاوِ ہا۔ لیکن اتہِ چلہِ نہٕ کینٛہہ، لبکھ تتی تار ییٚلہِ آسی عمل رٕژ، نہ وسہِ تتی ناو نکھٕ نہ اکرام پانو۔ کرکھ کیٛاہ کٲلۍ درِ میدانِ محشر، کرکھ کیٛاہ کٲلۍ درِ میدانِ محشر، اگر پرمان آسی خام پانو۔ تتہِ نہٕ یی نہٕ کانٛہہ بکار۔ امی فرمو حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، حضرت رسول کریمن صلی اللہ علیہ وسلم، میانہِ گوٚبرا، میانہِ جگر کھانٛٹیا، بہٕ چھُس یہِ شفیق مول۔ ول سا گوٚبرا، میانہِ گرٕ منٛز کُس چیٖز یی پسنٛد، نہِ، ژھانٛڈ، کر ڈیمانڈ۔ لیکن مےٚ ونیٛاو پٔتمِس جمعہس اندر تہِ، رسول کریم صلی اللہ علیہ وسلمس ییٚلہِ یہِ کوٗر آیہِ، شفیق کوٗر آیہِ، أکِس روایتس اندر ٲس مےٚ پٔتمہِ لٹہِ ؤنۍ، گوٚو راتھ اوسُس بیٛاکھ روایت پران، فرماوان ییٚلہِ فاطمہ آیہِ رضی اللہ تعالیٰ عنہا، اتہِ لوٚبُن نہٕ پنُن ابا جان محمد رسول اللہ۔ اتی ووٚنُن حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، اے امی جان، ابا جان کوٚت گوٚمُت؟ گوٚبرا خبر درٛاو، تہِ چھم نہٕ پتہ کوٚت گوٚو۔ فرمٲیس، گوٚبرا کیٛاہ دلیٖل؟ کورِ چھُ آسان ماجہِ سۭتۍ زیادَے پہمتھ محبت۔ أمۍ ووٚن أمِس، ژٕ چھکھ نا وٕچھان امی جان، میانٮ۪ن اتھن چھِ ہَٹ کھٔتمٕتۍ، بہٕ چھَس واریاہ زیادٕ کٲم کران گرس اندر۔ بٔے کوٗر چھَس رسول کریم سٕنٛز صلی اللہ علیہ وسلم۔ أمۍ چھُ آسان معموٗلی اِنسان، أمۍ سٕنٛز کوٗر چھَنہٕ تھوٚد تہِ وۄتھان۔ یہِ ہسا چھِ کوٗر رسول کریم سٕنٛز صلی اللہ علیہ وسلم۔ بیٚیہِ کۄس کوٗر؟ ییٚمِس استقبالس اوس نیران پیغمبر اکرم صلی اللہ علیہ وسلم۔ یِہوٚے آے، أمۍ ووٚن ماجہِ، أمۍ دوٚپ، غنیمت چھُ۔ عائشہس ووٚنُن رضی اللہ تعالیٰ عنہس، مُمکِن چھُ أمِس آسہِ چشمہٕ اوٚش تہِ ووٚتھمُت۔ امی جان، یہِ چھکھ نا وٕچھان میانٮ۪ن اتھن کیٛاہ چھُ گوٚمُت؟ یِم چھِ ماٹھ کھسان، کٲم کٔرۍ کٔرۍ، جاڑوٗ چلٲے چلٲے۔ وۄنۍ وَن تہٕ میٲنِس ابا جانس، دپُس، کانٛہہ انتظامہ کر تہٕ۔ أمِس شفیق کورِ کر تہٕ کینٛہہ انتظامہ۔ روایتن اندر آمُت، ییٚلہِ آو رسول کریم صلی اللہ علیہ وسلم، حضرت عائشہ لٔج وننہِ، یا رسول اللہ صلی اللہ علیہ وسلم، کوٗر حض ٲسٕے دۄہلہِ آمٕژ۔ کیٛاہ محبت، کیٛاہ اسلام، کیٛاہ پیغام۔ أسۍ کتہِ؟ دپان، نہ حض، اسہِ چھِ دۄہ کھۄتہٕ دۄہ کمزوری نال ولان۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، تشریف رسول کریم صلی اللہ علیہ وسلم۔ بہٕ لٔجِس عرض کرنہِ، کوٗر حض ٲسٕے، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، وقت اوس ژیر گوٚمُت۔ اَمہِ وِزِ تُلہِ پنٕنۍ قدمِ مبارک رسول کریم صلی اللہ علیہ وسلمن۔ کیٛازِ مےٚ ٲس کوٗر آمٕژ سمکھٕنۍ۔ اما میانہِ کورِ کیٛاہ اوس ونُن؟ اما کوٗر کیٛازِ ٲس ملاقات کرنہٕ خٲطرٕ آمٕژ؟ اما کوٗر کیٛازِ ٲس دۄہلہِ مٲلِس آمٕژ ژھانڈنہِ؟ ییٚلہِ یہِ مول بوزان محمد رسول اللہ صلی اللہ علیہ وسلم، عائشہ، بہٕ نیرے واپس، بہٕ کرے ملاقات حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا سۭتۍ۔ خبر میانہِ کورِ کیٛاہ آسہِ ونُن، خبر میانہِ کورِ کیٛاہ آسہِ باوُن۔ فرمان عائشہ، واپس درٛاو رسول کریم صلی اللہ علیہ وسلم۔ روایتن اندر چھُ آمُت، حضرت علی تہٕ رضی اللہ تعالیٰ عنہ، حضرت فاطمہ رضی اللہ تعالیٰ عنہا، فرماوان، یِم ٲسۍ پننِس بسترس اندر ژامٕتۍ۔ فرماوان، تشریف رسول کریم صلی اللہ علیہ وسلم۔ فرماوان، یِمو ہیژاے پنٕنۍ جاے بدلاوٕنۍ۔ فرمونکھ، گوٚبرو، تُہۍ روٗزِو یِتھَے کٔنۍ۔ فرماوان یِمن دۄن منٛز ژاو محمد عربی صلی اللہ علیہ وسلم۔ حضرت علی فرماوان، مےٚ کٔر اَمہِ جسمہِ مبارکٕچ ٹھنڈک محسوٗس، یوٗت گوٚو مےٚ نزدیٖک رسول کریم صلی اللہ علیہ وسلم۔ گوٚبرا، کیٛاہ دٔلیٖل؟ ژٕ ٲسٕکھ دۄہلہِ آمٕژ، کیٛاہ اوسُے پننِس ابا جانس ونُن؟ کیٛاہ اوسُے پننِس مٲلِس ونُن؟ دوٚپُن، نہ حض، کیٛاہ ونہٕ؟ فرمونس، گوٚبرا، ون، کیٛاہ اوسُے ونُن؟ دوٚپُن، ابا جان، یِم چھِکھ نہ میٲنۍ اتھٕ وٕچھان؟ یِم حض چھِم کٲم کران کران ہٹہٕ بستہٕ کھسان۔ فرمونس، گوٚبرو، کٲشُر معنی گوٚو یی، گوٚبرو، چٲنِس مٲلِس چھُنہٕ گُزارٕ، سُہ ہیٚکی ژےٚ خٲدِم دِتھ۔ گوٚبرا، ژٕ ٲسٕکھ آمٕژ خٲدِم ژھانٛڈنہِ، لیکن چٲنِس ابا جانس چھُنہٕ تیوٗت طاقت۔ چٲنِس ابا جانس چھُنہٕ تیوٗت طاقت، سُہ ہیٚکی ژےٚ خٲدِم دِتھ۔ وَلہٕ گوٚبرو، بہٕ وَنے تہِ وۄنۍ ژےٚ یہِ خٲدِمہٕ سٕنٛدِ کھۄتہٕ بہتر چھُ۔ مسلمانو، اَمہِ پتہٕ فرمووُس رسول اللہ صلی اللہ علیہ وسلمو، ترٛیٚیہِ ترٛیٚیہِ لٹہِ ٲسۍزیو پران سبحان اللہ۔ از تہِ ییٚلہِ موٚزوٗرۍ آسہِ موٚزوٗرۍ کٔرِتھ یِوان، چھان آسہِ یِوان چھانہٕ کٲم کٔرِتھ، دٔسِل آسہِ یِوان دٔسِل کٲم کٔرِتھ، دُکاندار آسہِ یِوان دُکاندٲری کٔرِتھ، از آسہِ کارٕبٲرۍ یِوان کارٕبارٕ کٔرِتھ، از آسہِ اِنسان تھکاوٹ محسوٗس کران، یہِ نُسخہٕ گژھِ شامن آزماوُن۔ رۄبہٕ سٕنٛز گواہ، رۄبہٕ سُنٛدُے نے چھُم۔ ییٚلہِ اِنسان یہِ چھُ ترٛیٚیہِ ترٛیٚیہِ لٹہِ پرِ سبحان اللہ، ییٚلہِ ترٛیٚیہِ ترٛیٚیہِ لٹہِ پرِ الحمدللہ، ییٚلہِ ژۄیہِ ترٛیٚیہِ لٹہِ پرِ اللہ اکبر، کیازِ بشارت دِژ رسول اللہ صلی اللہ علیہ وسلمو، تُہنٛز تھکاوٹ کرِ دوٗر رب العالمین۔ یہِ گژھِ تھاوٕنۍ پژھ تہٕ یقیٖن، لیکن یِم کلمات گژھن پرٕنۍ۔ شامن معموٗل بناوُن، وضوٗ کرُن، نمازِ ہُنٛد اہتمام زن تمی انداز وضوٗ کرُن، امہِ پتہٕ دٔچھنہِ لرِ آرام تراوُن، آیت الکرسی، قل اعوذ برب الفلق، قل اعوذ برب الناس، قل هو اللہ احد، سورہ بقرہ کی ٲخری آیت، اور امہِ پتہٕ رسول اللہ صلی اللہ علیہ وسلم فرمو، اَمہِ یہِ وظیفہٕ چھُ اکثر لُکن مٔشِتھ گژھان۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ فرموو یہِ چھِ جنتٕچ وتھ، یہِ چھِ جنتٕچ کتھ، لُکن کیازِ مٔشِتھ گژھان؟ فرمونکھ، شیطان چھُنہ عدو مبین، سُہ چھُ أمِس دپان، ہے، وۄنۍ پرکھ ترٛیٚیہِ ترٛیٚیہِ لٹہِ سبحان اللہ، ترٛیٚیہِ ترٛیٚیہِ لٹہِ الحمدللہ، ژۄیہِ ترٛیٚیہِ لٹہِ اللہ اکبر، تہ بوز بدل کینٛہہ، تَلہ بوز گٮ۪وَن بٲتھا، تَلہ لاگ کینٛہہ رِکاڈا۔ ہُہ چھُ لاگان کنہٕ فون، أمِس چھُ پٮ۪وان اَمی سۭتۍ نِندٕر، اَمی چھُ أمِس شیطان اَمہِ ساتہٕ کھلہٕ بٔلۍ کران۔ لیکن فرمووُکھ، وظیفہٕ چھُ، اگر تُہۍ پٔرِو، اکھ ژَلِوٕ تھکاوٹ، بیٚیہِ چھِ جنتٕچ بشارت۔ لیکن اکثر لُکھ چھِ غفلتٕکۍ شکار گژھان، تِمن چھُ شیطان سادان۔ ہے، ترٛیٚیہِ ترٛیٚیہِ لٹہِ سبحان اللہ پرُن، اتھ لگہِ کم وقت۔ ترٛیٚیہِ ترٛیٚیہِ لٹہِ الحمدللہ پرُن، ژۄیہِ ترٛیٚیہِ لٹہِ اللہ اکبر پرُن۔ اہن حض، یہِ چھُ حدیث مبارک۔ ییٚلہِ أسۍ یِمن أنٛگجن پٮ۪ٹھ گٔنٛزراوو، یِم أنٛگجہِ تہِ دِن اسہِ متعلق گوٲہی۔ مسلمان کیازِ گژھِ غفلتُک شکار؟ رب العالمینس منٛگو رۄبہ بوزنہٕ پتہٕ عمل کرُن توفیق، سٲنۍ حاجات کر روا، سٲنۍ مشکل کر حل۔ وآخر دعوانا ان الحمد للہ رب العالمین۔